آے تۄہہِ برونٛہہ کَنہِ أسۍ تہِ بوز ٹھیٖک چھا أتی چھِ پَتہٕ اَتٮ۪ن معاملاتَن چھِ سپاٹسٕے پٮ۪ٹھ حل گژھان ناراضگی کوئی بات نہیں یہ بہت ٹھیٖک ایک اچھا اِنِشیٹِو ہے گورمنٹ کہِ طرف سے اس میں باضابطہ ہمیں رِزلٹٕس بھی آ رہے ہیں کیونکہ ایڈمنسٹریشن بالکل سامنے آ رہے ہیں لوگوں کے اور ایشوز کو وہ سن رہے ہیں سامنے لوگوں کے جو بھی ایشوز آتے ہیں ان پروگرامز میں تو یہ سبوں کا کہنا ہے کہ بہت ہی اچھا پروگرام ہے اور بہت سارے مسائل کا حل موقع پر ہو جاتا ہے اور اگر کوئی مسئلہ رہ بھی جاتا ہے تو وہ بھی ہم نوٹ کرتے ہیں اور متعلقہ ڈپارٹمنٹ تک دیکھیے اس میں ایک چیز ہے پلان ایک بڑا پروجیکٹ ہوتا ہے اس میں کروڑوں کا مطلب ہم پلان دیتے ہیں مطلب یہ ہم تصور نہیں کر سکیں گے کہ 10 کروڑ کا پروجیکٹ ہم ایک ہی بار وہ فلفل کریں گے کمپلیٹ کریں گے اس میں فیز وائز میں ہوتا ہے انہوں نے خود تسلیم کیا کہ کچھ کام ہوئے ہیں اور کچھ باقی ہیں جو باقی کام ہیں ان پر بھی کام بالکل فیز وائز ہوگا مکمل ان موقعوں پر میں نے یہ ڈی سی صاحب کی طرف سے بھی ڈائریکشن آئی ہے اگر کوئی ڈپارٹمنٹ ایبسنٹ رہتا ہے ان موقعوں پر ان کے خلاف باضابطہ کارروائی ہو جائے گی اور ہم نے کی بھی ہے کارروائی اگر آج بھی کوئی یہاں کسی ڈپارٹمنٹ سے کوئی ملازم نہیں تھا تو ان کے خلاف باضابطہ یہ بہت ہی اچھا پروگرام ہے جو پہلے ہی عرض کیا یہ بہت ہی اچھا پروگرام ہے لوگوں نے پنچایت خاص کر پنچایت باڈی جو یہاں ہے انہوں نے ایگری کیا ہے کہ بہت سارے کام یہاں ہوئے ہیں انہوں نے اس انیشیٹو کا بڑا اپریشیٹ کیا ہے گورنمنٹ کی طرف سے اور ہو بھی رہے ہیں آئندہ بھی پنچایتس منز گئے آز گۄڈنِک پھر یہ بلاک ڈیز اتھ منز آیا سری ملازم بیٚیہِ آو ایڈی صٲب پانہٕ بیٚیہِ آو بی ڈی صٲب أسۍ چھِ واریاہ شُکُر گُزار یِہِنٛدۍ یِم آے یور یِمو بوٗزُکھ لُکَن ہٕنٛز کَتھ لُکَن دِتُکھ جواب مُلٲزِمَن پِرٛژھُکھ یِمو جواب اَتھ منٛز چھِ أسۍ شُکُر گُزار واریاہ مگر وۄنۍ لَگہِ اَمہِ پَتھ کُن پَتہ اَمیُک رِزَلٹ کیٛاہ ترٛٮ۪ن بیک ٹُو وِلیج یِم اَسہِ 3 بیک ٹُو وِلیج گٔے 3 بیک ٹُو وِلیجَن منٛز أکِس منٛز دِتِکھ اَسہِ 10 لَچھ رۄپیہِ تِم کامہِ گٔے اَسہِ اَمہِ برونٛٹھ یِم اَسہِ نِیِکھ دۄیو تِمو 10 لَچھو بَغٲر تہٕ تِم کامہِ گٔے کیٚنٛہہ گٔے نہٕ کیٚنٛہہ آز چھِ اَسہِ اُمید یِم کامہِ گژھن یُس راتُک بیک ٹُو وِلیج فور گوٚو اَتھ منٛز چھِ اَسہِ واریاہ اُمید یِم ہَسا ہٮ۪کَن گٔژھِتھ اَتھ منٛز نیوٗ ڈی سی صٲبَن تہِ زَبردَست سِٹینٛڈ یِم ہَسا گژھن یِم کامہِ گژھٕنۍ تہٕ یِمو یِم اَسہِ مُلٲزِم ٲسۍ وِزِٹِنٛگ آفِسَر آمٕتۍ تِمو تہِ کٔرٕکھ یہِ کٲم اَصٕل اُمید آز آو اَسہِ ایڈِشَن ڈی سی صٲب یور اَسہِ چھِ اُمید یہِ یِم کامہِ گژھن تہٕ اَسہِ تُہُنٛد تہِ چھُ أسۍ زَبردَست شُکُر گُزار تُہۍ اوو یور تہٕ وٕچھو آز پَنچایت شہلالَس منٛز یَتھ حلقَس منٛز گوٚو آز گۄڈنِکۍ پھِر وٕچھ اَسہِ میٖڈیا تہِ یِوان یور تہٕ تُہُنٛد تہِ چھُ أسۍ شُکُر گُزار یِم اَسہِ چھِ اُمید یِم کامہِ گژھن اَسہِ چھِ اُمید